السلام علیکم دوستو، اکہِ ویڈیو کلپہِ ودنووُس بہٕ واریاہ زیادٕ۔ کیٛاہ ودنووُس بہٕ؟ یہِ چھےٚ خانٛدرٕچ اکھ ویڈیو کلپ أکِس کورِ ہٕنٛز تہٕ بیٚیہِ أکِس مٲلۍ سٕنٛز۔ اکھ کوٗر یُتھُے نیران چھےٚ پننِس گرس اندر، یعنی کہِ بیٚیِس گرس اندر چھُ آسان تٔمِس وۄنۍ گژھُن خانٛدرٕ کِس موقعس پٮ۪ٹھ۔ یُتھُے تٔمِس رۄخصت دِنہِ چھُ یِوان پنُن مول، یتھ گاڑِ منٛز تٕہنٛز کوٗر آسان چھِ، یُتھُے مول تٕہنٛدِس اتھس پٮ۪ٹھ اتھٕ چھِ تھاوان، تٕہنٛزِ کورِ چھُ باسان گۄڈے یہِ چھُ میون مول، اور سۄ چھےٚ تٕہنٛدِس اتھس چِرٕ کران تھپھ، اور پتہٕ چھَنہٕ تُہُنٛد اتھٕ ترٛاوان سہل سہل یَلہٕ کِہیٖنۍ نہٕ۔ تُہۍ وٕچھِو أمِس مٲلِس کوٗتاہ دُکھ چھُ آسان۔ امہِ پتہٕ ہاوو بہٕ تۄہہِ بیٛاکھ اکھ ویڈیو کلپ تہِ، بوے کِتھ پٲٹھۍ چھُ ودان پننہِ بیٚنہِ ہٕنٛدِس خانٛدرس پٮ۪ٹھ۔ گۄڈٕ وٕچھِو تُہۍ یِہوٚے ویڈیو کلپ، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ ویڈیو سٹارٹ کرنہٕ برونٛہہ، اگر نہٕ تۄہہِ وٕنیُک تام سٲنۍ چینل چھو سبسکرایب کٔرمٕژ، مہربٲنی کٔرِتھ کٔرزیو ضروٗر سبسکرایب۔ اتھ ویڈیوس منٛز آسیو نہٕ تۄہہِ اکھ چیٖز نوٹس کوٚرمُت کِہیٖنۍ نہٕ۔ تُہۍ وٕچھِو، اتھ ویڈیوس منٛز چھےٚ پٔتۍ کِنۍ آسان موج، تُہۍ وٕچھِو سۄ کِتھ پٲٹھۍ چھےٚ ودان، أمۍ سٕے کورِ ہٕنٛز موج چھِ آسان۔ اتھ ویڈیوس متعلق کیٛاہ چھِو تُہۍ ونان؟ أمِس کورِ پٮ۪ٹھ کیٛاہ چھُ تمہِ ساتہٕ گُزران، یُتھُے یہِ پنُن گرٕ چھےٚ ترٛاوان؟ وۄنۍ ہاوٕ بہٕ تۄہہِ بیٛاکھ اکھ ویڈیو کلپ، بوے کِتھ پٲٹھۍ چھُ ودان پننہِ بیٚنہِ ہٕنٛدِس خانٛدرس پٮ۪ٹھ اور سُہ کِتھ پٲٹھۍ چھُ تٔمِس نالہٕ متہِ رٹان۔ سۄ ویڈیو کلپ تہِ چھےٚ کشمیٖرچی، نیٚبرِم ویڈیو کلپ چھُس نہٕ بہٕ ہاوان کینٛہہ۔ وٕچھِو تُہۍ سُہ ویڈیو تہِ۔ وٕچھِو تۄہہِ ویڈیو کلپ تہِ، حالانکہ اکھ درد چھےٚ زانان اکھ کوٗر، بیٚیہِ أہنٛدۍ گرِکۍ، یُتھُے یہِ نیران چھےٚ پننِس گرس اندر، یعنی کہِ یُتھُے أمِس وٲرۍوِس اندر چھُ آسان گژھُن۔ تُہنٛز کیٛاہ راے چھےٚ گۄڈٕنِچ ویڈیو کلپہِ متعلق؟ دوٚیمہِ ویڈیو کلپ متعلق ؤنۍزیو نہٕ تُہۍ کِہیٖنۍ نہٕ، لیکن گۄڈٕنِچ ویڈیو کلپ، تتھ منٛز کیٛاہ تُہنٛز راے؟ کورِ کیٛاہ فیٖلِنٛگ چھِ آسان تمہِ ساتہٕ، تہِ ؤنۍزیو کمنٹ سیکشنس منٛز تمام کورِ زِ کورِ کیٛاہ فیٖلِنٛگ چھِ آسان تمہِ ساتہٕ، یُتھُے یہِ پنُن گرٕ ترٛٲیِتھ چھےٚ گژھان بیٚیِس گرس اندر۔ تمام کورِ ؤنۍزیو کمنٹ سیکشنس منٛز۔ باقٕے بٲے تہِ ونان زِ یُتھُے تِہنٛز بیٚنہِ چھےٚ نیران بیٚیِس گرس اندر، تِم تہِ ونان تۄہہِ کیٛاہ فیٖلِنٛگ چھو گژھان تمہِ ساتہٕ۔ باقٕے دِیِو اجازت، اللہ حافظ۔ چینل کٔرزیو مگر سٲنۍ ضروٗر سبسکرایب، بیٚیہِ کٔرۍتو انسٹاگرامس پٮ۪ٹھ فالو۔ باقٕے دِیِو اجازت، اللہ حافظ۔